مےٚ کیاہ اوس اصلی کرُن؟ ہاے آ بہٕ چھُس دُکاندار. ہاے اسلام علیکُم برادر. وعلیکُم اسلام برادر. کٹہٕ ماز چھا؟ ہے ییٖتیاہ بٔڑۍ کٹھ ہے ژےٚ برونٛہہ کَنہِ یارٕ. مےٚ دِ أمۍ سٕنٛدۍ زنٛگہِ منٛز ماز. زنٛگہِ منٛز ہا؟ ہاے افسوٗس کٹھ اوس بچپن پٮ۪ٹھٕے زنٛگہِ روٚستُے. ہاے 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 تیٚلہِ دِ مےٚ أمۍ سُنٛد دِل. دِل ہا؟ اَدٕ سُہ اوس نا أمۍ سٕنٛز خانٛدارٕے نِمُت کٹنہِ کٹنہِ. ہاے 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 ہے گوٚو بَڑٕ افسوٗس. تیٚلہِ دِ مےٚ أمۍ سُنٛد دٮ۪ماغ. دٮ۪ماغ ہا؟ ہاے برادر یہِ چھُ مُشکِل کٹھ اوس چٲنی پٲٹھۍ دٮ۪ماغ روٚستُے. سُہ چھُ کران ہے تیٚلہِ دِ مےٚ أمۍ سُنٛد کَلہٕ. کَلہٕ؟ ژےٚ کیاہ کَلہٕ چھی؟ کر یِہوے استعمال. نیر ہے کرا صُبحٲے خۄشِک ییٚتہِ. رَٹے لاگہِ ماسک ہے آز حظ چھُ کَرونا وایرَس. اسلام علیکُم برادر. وعلیکُم اسلام برادر. ژٕ کیازِ لاگان گاڑِ پونٛسہٕ؟ کِہیٖنۍ نہ ہے. وَن تہ بہٕ. یہِ ووٚن نہ میکنِکن دوٚپُن ییٖتیاہ ژٕ یَتھ گاڑِ لاگکھ پونٛسہٕ تیٖژاہ گژھِ چٲنۍ گٲڑۍ نٔو. تُہۍ چھُ کران ہے تٔمۍ آسہِ نہٕ گاڑِ پٮ۪ٹھ خرٕچ پونٛسہٕ. او گوٚو یہِ چھِ کَتھ. رَٹے بہٕ کیٛاہ مٲلۍ سُنٛد نوکر چھُ سے. کیٛاہ دٔلیٖل؟ نیر ہے. ہو گُرٮ۪ن دیُتا پھل؟ ہے مےٚ حظ دیُت مےٚ گُرٮ۪ن تہِ پھل بیٚیہِ دیُتُم گُپنن تہِ پھل. اورٕ چھی پَکان کَسٹمَر اگر کَتھ کٔرٕتھ نہ پھاٹاوے دَنٛد. ہے بہٕ نہٕ حظ کَرٕ نہٕ کٕہٕنۍ کَتھ. مےٚ حظ چھِ پاے میٛانہِ سۭتۍ چھِ کَسٹمَر ژَلان. بہٕ چھُس کَران بیکٕل کَتھٕ. اسلام علیکُم برادر. وعلیکُم سلام برادر. مےٚ ہاتَن گُر اَکھ. بہٕ ہاوے ژےٚ بَڑٕ خوٗبصوٗرت بَڑٕ اَصٕل بَڑٕ طاقت. ہے رُک حظ رُک حظ. مےٚ باسان ژٕ ہاو أمِس ہُہ ہیوٗ گُر یُس 5 ؤری برونٛہہ چھُ اَسہِ روومُت. تُہۍ چھُو کَران بیکٕل کَتھ. ہاوُس حظ تیٚلہِ ہُہِچ گاو. کُس یہِ چھا 15 کِلوٗ دۄد چھِ دِوان؟ نہ حظ ہے یُس حظ وۄنۍ زینان چھِ. لۄکُٹ بوے یہِ چھُم گژھان بیمار تہٕ بیمار. بیمار تہٕ بیمار چھا گژھان؟ اہن ژےٚ اوسُے اَنُن سیٖمنٛٹ بیگ اکھ. پَتہٕ اوسُے أمِس کھٮ۪ن حظ دیُن. پٮ۪ٹھ اوسُے دِنۍ أمِس گرم ترٛیش. أمِس گژھِ ہے مضبوٗط بُنیاد. تُہۍ چھُو کران ہے اَمہِ خٲطرٕ کُنہِ جایہِ گٲڑۍ اَنِمو ہسپتال. گٲڑۍ ہا؟ بہٕ اَنے لَمبور گٔنۍ یہِ رُکٲے تی. یہِ جلدی تھاو. مےٚ باسان یہِ نفر چھُ اورٕ یورٕ. أمِس لوٚگ نہٕ گاڑِ ہُنٛد ناو تہِ وَنُن. کر سا بٲے آسہِ چانہِ منٛز ڈیٖلر. نَفر سۭتۍ گٲڑۍ اَنہِ سُہ گوٚو لاپَتٕے یورٕ. اَتہِ کیاہ ماما کھس. تُہۍ چھُو کران ہے چانہِ ریٖڈ اورٕ. تیٚلہِ کیاہ دَپہٕ خٲلی مےٚ اَتھی. کر سا بہٕ رے ماما کھس. ہر سا دیُت دَک. او کھسُن ہے مےٚ چھِ. تَوے ووٚنمَے نہ ژٕ اکھ سا بِلکُل ٹھیٖک. دیُت دَکہٕ حظ. کر ژٕ تا دِمو بہٕ نالَس منٛز دٔرِتھ. ماما خوٗبصوٗرت اِنسانَس کیاہ وَنان انگریزی پٲٹھۍ؟ خوٗبصوٗرت اِنسانَس چھِ وَنان انگریزی پٲٹھۍ گورجَس بیوٗٹِفُل ایمیزِنٛگ. مگر ژےٚ پاے چھے اَہن اَدٕ کیاہ اورٕ آے مٲمۍ نہٕ ژَپرٕ جیمسی. ماما ٹھیٖک چھُ کانٛہہ مامو. آ ٹھیٖک ہا. اَدا وَن مےٚ زوٗ. مےٚ وَن تا ژٕ گۄڈٕ کَتھ. وَن وَن. أسۍ چھِ خوٗبصوٗرت اَتھ کیاہ وَنو انگریزی پٲٹھۍ؟ تُہۍ چھِو خوٗبصوٗرت اَتھ وَنو انگریزی پٲٹھۍ یی یوٗ آر لُکِنٛگ سو جِیوگرافی ہی اِز لُکِنٛگ سو ایمیزان تہٕ فِلِپ کاٹ. تُہۍ چھُو کران ہے ہاے تۄہہِ کیٛاہ مےٚ ترٛٲونٲیِو غلط فہمی ذہنَس منٛز زِ تُہۍ چھِو خوٗبصوٗرت. پاگل اَتہِ کیاہ مُنہِ نہ مےٚ بوٗز ژےٚ چھا تھٲومٕژ کَشمیٖرَس منٛز بین. وَن تاوے اَدٕ کیاہ بہٕ کَتہِ ہیٚکے کَشمیٖرَس منٛز کانٛہہ کار کٔرِتھ. کیازِ مےٚ ترٛایا پَنُن چِڑیا گَر. تَتھ منٛز تھایے مےٚ مُختٔلِف قٕسمٕکۍ جانوَر. مےٚ دوٚپ بہٕ زینہٕ پونٛسہٕ. گۄڈنِکۍ دۄہ تھٲو مےٚ ٹِکَٹ 50 رۄپیہِ. اَکھ کٲشُر تہِ آو نہٕ تور. کٲشِر چھِنا وُلار. دوٚیمہِ دۄہ تھٲو مےٚ 30 رۄپیہِ ٹِکَٹ. ہے کٕہٕنۍ آنہٕ. ہے ترٛیٚیِمہِ دۄہ تھوٚو مےٚ مُفُت. پوٗرٕ کٔشیٖر ژایہِ اَندَر. اوس زَنہِ ماجہِ بیٚنہِ یِم ژایہِ میٲنِس اَتھ چِڑیا گَرَس منٛز. مےٚ دوٚپ وۄنۍ کیاہ کَرٕ بہٕ. مےٚ لَگو نیٚبرِم دَروازٕ بنٛد. أنٛدرٕ ترٛٲیِم سٲلِم جانوَر یا لُکھ چھِ ژَلان. مےٚ دوٚپمَکھ نٮ۪بر نیرنَس چھو 2 ہتھ رۄپیہِ ٹِکَٹ. تُہۍ چھُو کران ہے ژےٚ چھی گوٚمُت بوٚڑ جنٛگلی. بہٕ اوسُس ہفتَس تَتہِ یار. بہٕ اوسُس تٔمۍ سٕنٛدِ پِنجرَس منٛز. ژَلے بَرے ژےٚ چھُ پاگل. ہی اِز ٹاکزِک. یا یا انڈا کونڈا. مُنہِ نہ ژٕ کیٛاہ سونٛچان؟ وَن تہ ہو کیٛاہ وَنے. بہٕ چھُس نا ٹرٛینہِ ہُنٛد ڈرٛیوَر. اوترٕ اوسُس بہٕ ٹرٛین چَلاوان. اَچانک آو اَکھ نَفر ٹرٛینہِ پَٹرِ پٮ۪ٹھ. ہو پیسَنجَر آو تُل شور ترٛٹہٕ وُزمَل گَگراے گٔے. اچھا پَتہٕ پَتہٕ کیٛاہ پَتہٕ آے پیسَنجَر مےٚ نِش. تِمو ژھٕنۍ مےٚ تھپیر 5-6. دوٚپُکھ یہِ نَفر بَچاونہٕ خٲطرٕ ژھٕنِتھ ژےٚ ٲسۍ 15 نَفر مٲرِتھ. مےٚ دوٚپمَکھ غلط کَتھ چھو. مےٚ دوٚپ بہٕ مارَن یِہوے. بہٕ کھالہٕ أمۍسٕے پیٚٹھۍ ٹرٛین. مگر بَدقٕسمٔتی سان یہِ نَفر ووٚتھ ٹرٛینہِ پَٹرِ پٮ۪ٹھ بۄن. بہٕ سۭتۍ آسہِ أمِس پَتَے. ہاے بہٕ سۭتۍ آسہِ تٔمِس کھاڈوریو گامہٕ مٔنٛزۍ پَتَے. مےٚ نی خبر کَتہِ کۄکَر تہٕ ٹھوٗل ؤٹِتھ. پاگل غلطی گٔے. بہٕ وَنہٕ تِژھ کَتھ نہ کٲنٛسہِ ؤنِو. اوترٕ نی مےٚ أکِس أمیٖر اِنسانَس چَندٕ ژٔٹِتھ. ژوٗرا کِتھا کَنہِ؟ ہے بہٕ چھُس نہٕ ژوٗرے. بہٕ چھُس سٕژ ٹیلَر. ٹیلَر اگر یہِ خبر کَتھ وَنہِ نہ. توتہِ چھِ یہِ باسان ژوٗر. اَدٕ کیاہ مٲنۍ نہ ژےٚ کُس بیٚیہِ اوترٕ خانٛدارٕے لایان. گۄڈٕ دِ پونٛسہٕ گٕنٛزراونہٕ. وَن تہ کیاہ وَنے. میانہِ خانٛدارنہِ تہٕ مےٚ گٔے کالہٕ خطرناک لَڑٲے. صُبحٲے ؤژھٕے نہٕ خانٛدارٕنۍ شُرٮ۪ن تَیار کَرنہٕ سکوٗل خٲطرٕ. مےٚ دوٚپ تھاو بہٕ کَرَکھ پانے شُرۍ تَیار. سکوٗل چھُ گۄڈنٮ۪تھ. مےٚ لٲگۍ یِمن پَلو ٹاے بوٗٹھ لوگمَکھ. بیٚیہِ دیُتمُکھ بَٹہٕ ٹِپَن تَیار کٔرِتھ سٲلِم کیٚنٛہہ. وۄنۍ درٛاس بہٕ نٮ۪بر. اورٕ آے خانٛدارٕنۍ. دوٚپُن پاگلا ژٕ کوٚتُے گژھکھ؟ آز چھِ آتھوار. ہاے بہٕ چھُس کران گورمینٹَس أپیٖل یِمن شُرٮ۪ن ٲسِو پَلو لاگان سکوٗلنٕے منٛز. چلو بیوٗکوٗف.